تھاوان۔ وٕنکٮ۪ن تمام دُنیا ببانگہِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف پٲٹھۍ اَسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ، سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات۔ رمضان، ماہِ مبارک رمضانُک پیغامٕے چھُ یِہوٚے، یِمن رٮ۪تن ہُنٛد پیغامٕے چھُ یِہوٚے۔ اگر انسانس فاقہٕ کشی پیٚیہِ نا کرٕنۍ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ پنُن اتھٕ دراز کرُن، دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ سر جُکاوُن۔ فاقہٕ روٗزِن یہِ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ جُکُن۔ حال حالٕے یُس ایران و امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات، أسۍ کرو یِمن سۭتۍ مذاکرات، مگر اورٕ گوٚژھ آسُن کانٛہہ قابلِ اعتماد کانٛہہ انسان، ییٚمہِ سٕنٛزِ کتھِ منٛز کانٛہہ اثر، ییٚمہِ سٕنٛدِس ٹیبلس پٮ۪ٹھ بیہنس انسان سُنٛد وقت ضایع گژھِ نہٕ۔ مےٚ چھُ پَے اتھ چھُ وقتٕے ضایع، اتھ چھُ وقتٕے ضایع۔ ییٚلہِ اوترٕ ایرانس تہٕ اتھ گوٚو نا پانہٕ ؤنۍ سُہ، پتہٕ چھِ لیبیاہس منٛز یُس سُہ پریزیڈنٹ اوس قذافی، تٔمۍ سٕنٛز کوٗر چھےٚ خط سوزان ایران کِس عوامس، یِمن ونان، دوٚپنکھ، یہِ نہٕ تُہۍ امریکہ کِس یِمن یُس امریکہ وٕنکٮ۪ن تُہۍ چھِو نا ہاوان یِم دۄہلے یِم خواب، یِمن خوابن کُن گٔژھۍزیو نہٕ، یِمن خوابن چھُنہٕ زٕہٕنۍ تہِ تعبیٖر، یِمن خوابن چھُیی نہٕ تعبیٖر۔ دوٚپنکھ، اسہِ تہِ گٔے یِہوٚے غلطی، أسۍ پٔکۍ یِہنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ، أسۍ پٔکۍ یِہنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ۔ مگر أمِس قذافی سٕنٛدِ أمِس کورِ، أمِس کرہو أسۍ عرض، یہِ چھُ تمہِ ساتہٕ ووٚنمُت امام خمینی رضوان اللہ تعالیٰ، ییٚمہِ ساتہٕ ایرانس تہٕ امریکہس تمہِ ساتہٕ انقلاب برونٛہہ، دوٚپمُت چھُن، مُسلمانو، اگر تُہۍ جایہِ جایہِ وٕچھِو نا امریکہس منٛز مسجد، یِمن جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز آذان گژھان، جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز نماز گژھان، تمہِ پتہٕ روٗزیو خبردار، یہِ چھُنہٕ مُسلمان سُنٛد دوست کینٛہہ، بلکہِ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ امام خمینیَس آو عرض کرنہٕ، آقا، اگر یِم نماز پرن، دوٚپُن، نہ، یِم چھِ ظٲہری نماز آسان، یِم چھِ ظٲہری نماز آسان۔ نماز گٔے سۄ، یۄس انسانس نماز أکِس مُسلمان سٕنٛز ہمدردی ہیٚچھنایہِ۔ نماز گٔے سۄ، ییٚمہِ سٕنٛدِ اَمہِ پاے اَسہِ لگہِ أکِس مظلوٗم سُنٛد دُکھ درد، دُکھ درد کیٛاہ چھُ۔ حال حالٕے وٕچھمُت آسیو تۄہہِ سُہ جافریہ ایپسٹینس فایلز، کۭتیٛاہ پھسے تتھ، ہاں، کۭتیٛاہ پھسے تتھ۔ دُنیاہس منٛز یِم ونان ٲسۍ نا، أسۍ چھِ حقوٗقِ بشرٕچ کتھ کران، تِمے گٔے سٲری مُلوث وٕنکٮ۪ن، تِمے گٔے سٲری مُلوث تتھ منٛز۔ اکھ تجزیہ نگار بہتریٖن اکھ کتھ ونان، دوٚپُن، ییٚمہِ ساتہٕ أسۍ وٕنکٮ۪ن چھِنا دُکانس پٮ۪ٹھ گژھان، أسۍ چھِ وٕچھان کتھ چاکلیٹس کُس مزٕ چھُ آسان، تمے طور چھِ أسۍ یہِ چاکلیٹ۔ دوٚپُن، تۄہہِ چھُو پتہ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ وٕچھان 12 وُہٕرۍ، 14 وُہٕرۍ بچن کٔمۍ سٕنٛدِس مازس کُس مزٕ چھُ، سُے ماز ٲسۍ یِم کھٮ۪وان، سُے ماز ٲسۍ یِم کھٮ۪وان۔ دُنیاہس منٛز اگر أسۍ وٕچھو، سٲنِس یتھ، خاص طور پر ہندوستانٕچ کتھ اگر أسۍ کرو، پٔتمہِ ؤری ییٚمہِ ساتہٕ تحقیٖق چھِنا کران، دپان ییٚتہِ ٲسۍ گٔمٕتۍ کۭتیاہ تام لچھ لُکھ غٲب، گٔے تہٕ گٔے کوٚت؟ تِمن ٲسۍ کران سپلاے، أمۍ اوس جہازٕ تھوٚومُت۔ ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھِنا پران، ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھُ وٕچھان، یہِ اوس تتہِ یِوان ساروی کھۄتہٕ غریٖب تریٖن شخص ماننہٕ۔ مگر وٕنکٮ۪ن ییٚمہِ ساتہٕ أمۍ سُنٛد یہِ وٕچھان چھِنا، دُنیاہس منٛز چھُنہٕ یُتھ أمیٖر تریٖن شخصٕے کانٛہہ، یُس آے لینڈ پنُن بنایہِ، یُس جہازٕ پنُن تھایہِ، یُس بڑٮ۪ن بڑٮ۪ن منسٹرن ہُنٛد خدمت کرِ۔ خدمت کمن سۭتۍ، کمہِ سۭتۍ اوس کران؟ خدمت اوس یِموٕے چیٖزو سۭتۍ گژھان، یِموٕے چیٖزو سۭتۍ گژھان۔ تیٚلہِ چھُ مُمکِن۔ توے کوٚر مےٚ گۄڈٕنیتھٕے عرض، مولا امیر المومنین علیہ الصلوۃ والسلام کیازِ اتھ تقواہس پٮ۪ٹھ زیادٕ زور دِوان، امہِ تقوٕچ زیادٕ مولا زیادٕ تقوا تقوا کران، دپان یہِ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ وٕنکٮ۪ن تمام دُنیا ببانگہِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف چھُ اَسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ۔ سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ مکتبُک شاگرد، ییٚمہِ مکتبُک رہنما چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یہِ چھُ تمہِ رٮ۪تُک فرزند، ییٚمہِ رٮ۪تُک ووٚنمُت چھُ فرزند امام خمینین، أسۍ چھِ ماہِ صیامٕکۍ فرزند، أسۍ چھِ محرمٕکۍ فرزند۔ لہذا سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ، ییٚمِس انسان سٕنٛدِس دِلس منٛز تقویٰ، ییٚمِس انسان سٕنٛدِس دِلس منٛز پرہیزگٲری آسہِ، یُس انسان یتھ ماہِ صیام کٮ۪ن روزن بہتریٖن پٲٹھۍ فٲیدٕ تُلہِ، یُس یتھ ماہِ صیام کٮ۪ن یِمن ساعتن، یِمن دۄہن، یِمن گٲنٛٹن، یِمن منٹن بہتریٖن پٲٹھۍ استفادٕ کرِ، سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ۔ وٕنکٮ۪ن تمام دُنیا ببانگِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف پٲٹھۍ آسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ۔ سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات۔ رمضان، ماہِ مبارک رمضانُک پیغامٕے چھُ یِہوٚے۔ یِمن رٮ۪تن ہُنٛد پیغامٕے چھُ یِہوٚے، اگر انسانس فاقہٕ کشی پیٚیہِ نا کرٕنۍ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ پنُن اتھٕ دراز کرُن، دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ سر جُکاوُن۔ فاقہٕ روٗزِن یہِ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ جُکُن۔ حال حالٕے یُس ایران و امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات، أسۍ کرو یِمن سۭتۍ مذاکرات، مگر اورٕ گوٚژھ آسُن کانٛہہ قابلِ اعتماد کانٛہہ انسان، ییٚمہِ سٕنٛزِ کتھِ منٛز کانٛہہ اثر، ییٚمہِ سٕنٛدِس ٹیبلس پٮ۪ٹھ بیٚہنس انسان سُنٛد وقت ضایع گژھِ نہٕ۔ مےٚ چھُ پَے اتھ چھُ وقتٕے ضایع، اتھ چھُ وقتٕے ضایع۔ ییٚلہِ اوترٕ ایرانس تہٕ اتھ گوٚو نا پانہٕ ؤنۍ سُہ، پتہٕ چھِ لیبیاہس منٛز یُس سُہ پریزیڈنٹ اوس قذافی، تٔمۍ سٕنٛز کوٗر چھےٚ خط سوزان ایران کِس عوامس، یِمن ونان، دوٚپنکھ، یہِ نہٕ تُہۍ امریکہ کِس یِمن یُس امریکہ وٕنکٮ۪ن تُہۍ چھِو نا ہاوان یِم دۄہلے یِم خواب، یِمن خوابن کُن گٔژھۍزیو نہٕ، یِمن خوابن چھُنہٕ زٕہٕنۍ تہِ تعبیٖر، یِمن خوابن چھُیی نہٕ تعبیٖر۔ دوٚپنکھ، اسہِ تہِ گٔے یِہوٚے غلطی، أسۍ پٔکۍ یِہنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ، أسۍ پٔکۍ یِہنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ۔ مگر أمِس قذافی سٕنٛدِ أمِس کورِ، أمِس کرہو أسۍ عرض، یہِ چھُ تمہِ ساتہٕ ووٚنمُت امام خمینی رضوان اللہ تعالیٰ، ییٚمہِ ساتہٕ ایرانس تہٕ امریکہس تمہِ ساتہٕ انقلاب برونٛہہ، دوٚپمُت چھُن، مُسلمانو، اگر تُہۍ جایہِ جایہِ وٕچھِو نا امریکہس منٛز مسجد، یِمن جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز آذان گژھان، جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز نماز گژھان، تمہِ پتہٕ روٗزیو خبردار، یہِ چھُنہٕ مُسلمان سُنٛد دوست کینٛہہ، بلکہِ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ امام خمینیَس آو عرض کرنہٕ، آقا، اگر یِم نماز پرن، دوٚپُن، نہ، یِم چھِ ظٲہری نماز آسان، یِم چھِ ظٲہری نماز آسان۔ نماز گٔے سۄ یۄس انسانس نماز أکِس مُسلمان سٕنٛز ہمدردی ہیٚچھنایہِ۔ نماز گٔے سۄ ییٚمہِ سٕنٛدِ أمۍ پاے اَسہِ لگہِ أکِس مظلوٗم سُنٛد دُکھ درد، دُکھ درد کیٛاہ چھُ۔ حال حالٕے وٕچھمُت آسیو تۄہہِ سُہ جافریہ ایپسٹینس فایلز، کۭتیاہ پھسے تتھ، ہاں، کۭتیاہ پھسے تتھ۔ دُنیاہس منٛز یِم ونان ٲسۍ نا، أسۍ چھِ حقوٗقِ بشرٕچ کتھ کران، تِمے گٔے سٲری مُلوث وٕنکٮ۪ن، تِمے گٔے سٲری مُلوث تتھ منٛز۔ اکھ تجزیہ نگار بہتریٖن اکھ کتھ ونان، دوٚپُن، ییٚمہِ ساتہٕ أسۍ وٕنکٮ۪ن چھِنہ دُکانس پٮ۪ٹھ گژھان، أسۍ چھِ وٕچھان کتھ چاکلیٹس کُس مزٕ چھُ آسان، تمے طور چھِ أسۍ یہِ چاکلیٹ۔ دوٚپُن، تۄہہِ چھُو پتہ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ وٕچھان 12 وُہٕرۍ، 14 وُہٕرۍ بچن کٔمۍ سٕنٛدِس مازس کُس مزٕ چھُ، سُے ماز ٲسۍ یِم، سُے ماز ٲسۍ یِم کھٮ۪وان، سُے ماز ٲسۍ یِم کھٮ۪وان۔ دُنیاہس منٛز اگر أسۍ وٕچھو، سٲنِس یتھ خاص طور پر ہندوستانٕچ کتھ اگر أسۍ کرو، پٔتمہِ ؤری ییٚمہِ ساتہٕ تحقیٖق چھِنہ کران، دپان ییٚتہِ ٲسۍ گٔمٕتۍ کۭتیاہ تام لچھ لُکھ غٲب۔ گٔے تہٕ گٔے کوٚت؟ تِمن ٲسۍ کران سپلاے۔ أمۍ اوس جہازٕ تھوٚومُت۔ ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھِنہ پران، ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھُ وٕچھان، یہِ اوس تتہِ یِوان ساروی کھۄتہٕ غریٖب تریٖن شخص ماننہٕ۔ مگر وٕنکٮ۪ن ییٚمہِ ساتہٕ أمۍ سُنٛد یہِ وٕچھان چھِنہ، دُنیاہس منٛز چھُنہٕ یُتھ أمیٖر تریٖن شخصٕے کانٛہہ، یُس آے لینڈ پنُن بنایہِ، یُس جہازٕ پنُن تھایہِ، یُس بڑٮ۪ن بڑٮ۪ن منسٹرن ہُنٛد خدمت کرِ۔ خدمت کمن سۭتۍ، کمہِ سۭتۍ اوس کران؟ خدمت اوس یِموٕے چیٖزو سۭتۍ گژھان، یِموٕے چیٖزو سۭتۍ گژھان۔ تیٚلہِ چھُ مُمکِن۔ توے کوٚر مےٚ گۄڈٕنیتھٕے عرض، مولا امیر المومنین علیہ الصلوۃ والسلام کیازِ اتھ تقواہس پٮ۪ٹھ زیادٕ زور دِوان، امہِ تقوہٕچ زیادٕ مولا، زیادٕ تقوا تقوا کران؟ دپان، یہِ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ وٕنکٮ۪ن تمام دُنیا ببانگہِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف چھُ اَسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ۔ سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ وہ چھُ تمہِ مکتبُک شاگرد، ییٚمہِ مکتبُک رہنما چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یہِ چھُ تمہِ رٮ۪تُک فرزند، ییٚمہِ رٮ۪تُک ووٚنمُت چھُ فرزند امام خمینین، أسۍ چھِ ماہِ صیامٕکۍ فرزند، أسۍ چھِ محرمٕکۍ فرزند۔ لہذا سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ، ییٚمِس انسان سٕنٛدِس دِلس منٛز تقوا، ییٚمِس انسان سٕنٛدِس دِلس منٛز پرہیزگٲری آسہِ، یُس انسان یتھ ماہِ صیام کٮ۪ن روزن بہتریٖن پٲٹھۍ فٲیدٕ تُلہِ، یُس یتھ ماہِ صیام کٮ۪ن یِمن ساعتن، یِمن دۄہن، یِمن گٲنٛٹن، یِمن منٹن بہتریٖن پٲٹھۍ استفادٕ کرِ، سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ۔ وٕنکٮ۪ن تمام دُنیا ببانگہِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف چھُ اَسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ۔ سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات۔ رمضان، ماہِ مبارک رمضانُک پیغامٕے چھُ یِہوٚے۔ یِمن رٮ۪تن ہُنٛد پیغامٕے چھُ یِہوٚے، اگر انسانس فاقہٕ کشی پیٚیہِ نا کرٕنۍ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ پنُن اتھٕ دراز کرُن، دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ سر جُکاوُن۔ فاقہٕ روٗزِن یہِ، مگر دُشمنس برونٛہہ کنہِ گژھِ نہٕ یہِ جُکُن۔ حال حالٕے یُس ایران و امریکہ مذاکرات، رہبر معظم ونان، بہٕ چھُس نہٕ مذاکراتس خلاف، یِیِن، بہٕ کرٕ یِمن سۭتۍ مذاکرات، أسۍ کرو یِمن سۭتۍ مذاکرات، مگر اورٕ گوٚژھ آسُن کانٛہہ قابلِ اعتماد کانٛہہ انسان، ییٚمہِ سٕنٛزِ کتھِ منٛز کانٛہہ اثر، ییٚمہِ سٕنٛدِس ٹیبلس پٮ۪ٹھ بیٚہنس انسان سُنٛد وقت ضایع گژھِ نہٕ۔ مےٚ چھُ پَے اتھ چھُ وقتٕے ضایع، اتھ چھُ وقتٕے ضایع۔ ییٚلہِ اوترٕ ایرانس تہٕ اتھ گوٚو نا پانہٕ ؤنۍ سُہ، پتہٕ چھِ لیبیاہس منٛز یُس سُہ پریزیڈنٹ اوس قذافی، تٔمۍ سٕنٛز کوٗر چھےٚ خط سوزان ایران کِس عوامس، یِمن ونان، دوٚپنکھ، یہِ نہٕ تُہۍ امریکہ کِس یِمن یُس امریکہ وٕنکٮ۪ن تُہۍ چھِو نا ہاوان یِم دۄہلے یِم خواب، یِمن خوابن کُن گٔژھۍزیو نہٕ، یِمن خوابن چھُنہٕ زٕہٕنۍ تہِ تعبیٖر، یِمن خوابن چھُیی نہٕ تعبیٖر۔ دوٚپنکھ، اَسہِ تہِ گٔے یِہوٚے غلطی، أسۍ پٔکۍ یِہِنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ، اَسہِ پٔکۍ یِہِنٛدٮ۪ن تعبیٖرن پتہٕ پتہٕ۔ مگر أمِس قذافی سٕنٛدِ أمِس کورِ، أمِس کرہو أسۍ عرض، یہِ چھُ تَمہِ ساتہٕ ووٚنمُت امام خمینی رضوان اللہ تعالیٰ، ییٚمہِ ساتہٕ ایرانس تہٕ امریکہس تَمہِ ساتہٕ انقلابہٕ برونٛہہ، دوٚپمُت چھُن، مُسلمانو، اگر تُہۍ جایہِ جایہِ وٕچھِو نا امریکہس منٛز مسجد، یِمن جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز آذان گژھان، جایہِ جایہِ وٕچھِو تُہۍ یِمن مسجدن منٛز نماز گژھان، تَمہِ پتہٕ روٗزیو خبردار، یہِ چھُنہٕ مُسلمان سُنٛد دوست کینٛہہ، بلکہِ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ یہِ چھُ مُسلمان سُنٛد بوٚڑ بارٕ دُشمن۔ امام خمینیَس آو عرض کرنہٕ، آقا، اگر یِم نماز پرن، دوٚپُن، نہ، یِم چھِ ظٲہری نماز آسان، یِم چھِ ظٲہری نماز آسان۔ نماز گٔے سۄ یۄس انسانس نماز أکِس مُسلمان سٕنٛز ہمدردی ہیٚچھنایہِ۔ نماز گٔے سۄ ییٚمہِ سٕنٛدِ اَمہِ پاے اَسہِ لگہِ أکِس مظلوٗم سُنٛد دُکھ درد، دُکھ درد کیٛاہ چھُ۔ حال حالٕے وٕچھمُت آسیو تۄہہِ سُہ جافریہ ایپسٹینس فایلز، کۭتیاہ پھسے تتھ، ہاں، کۭتیاہ پھسے تتھ۔ دُنیاہس منٛز یِم ونان ٲسۍ نا، أسۍ چھِ حقوٗقِ بشرٕچ کتھ کران، تِمے گٔے سٲری مُلوث وٕنکٮ۪ن، تِمے گٔے سٲری مُلوث تتھ منٛز۔ اکھ تجزیہ نگار بہتریٖن اکھ کتھ ونان، دوٚپُن، ییٚمہِ ساتہٕ أسۍ وٕنکٮ۪ن چھِنہ دُکانس پٮ۪ٹھ گژھان، أسۍ چھِ وٕچھان کتھ چاکلیٹس کُس مزٕ چھُ آسان، تمے طور چھِ أسۍ یہِ چاکلیٹ۔ دوٚپُن، تۄہہِ چھُو پتہ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ وٕچھان 12 وُہٕرۍ، 14 وُہٕرۍ بچن کٔمۍ سٕنٛدِس مازس کُس مزٕ چھُ، سُے ماز ٲسۍ یِم کھٮ۪وان، سُے ماز ٲسۍ یِم کھٮ۪وان۔ دُنیاہس منٛز اگر أسۍ وٕچھو، سٲنِس یتھ، خاص طور پر ہندوستانٕچ کتھ اگر أسۍ کرو، پٔتمہِ ؤری ییٚمہِ ساتہٕ تحقیٖق چھِنہ کران، دَپان ییٚتہِ ٲسۍ گٔمٕتۍ کۭتیاہ تام لَچھ لُکھ غٲب۔ گٔے تہٕ گٔے کوٚت؟ تِمن ٲسۍ کران سپلاے۔ أمۍ اوس جہازٕ تھوٚومُت۔ ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھِنہ پران، ییٚلہِ أمۍ سُنٛد بیک گراوُنٛڈ چھُ وٕچھان، یہِ اوس تَتہِ یِوان ساروی کھۄتہٕ غریٖب تریٖن شخص ماننہٕ۔ مگر وٕنکٮ۪ن ییٚمہِ ساتہٕ أمۍ سُنٛد یہِ وٕچھان چھِنہ، دُنیاہَس منٛز چھُنہٕ یُتھ أمیٖر تریٖن شخصٕے کانٛہہ، یُس آے لینڈ پنُن بنایہِ، یُس جہازٕ پنُن تھایہِ، یُس بڑٮ۪ن بڑٮ۪ن منسٹرن ہُنٛد خدمت کرِ۔ خدمت کمن سۭتۍ، کمہِ سۭتۍ اوس کران؟ خدمت اوس یِموٕے چیٖزو سۭتۍ گژھان، یِموٕے چیٖزو سۭتۍ گژھان۔ تیٚلہِ چھُ مُمکِن۔ توے کوٚر مےٚ گۄڈٕنیتھٕے عرض، مولا امیر المومنین علیہ الصلوۃ والسلام کیازِ اتھ تقواہس پٮ۪ٹھ زیادٕ زور دِوان، امہِ تقوٕچ زیادٕ مولا، زیادٕ تقوا تقوا کران، دپان یہِ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ تقوا چھُ انسانس یِموٕے چیٖزو نِش دوٗر تھاوان۔ وٕنکٮ۪ن تمام دُنیا ببانگہِ دۄہل اعلان کران، دپان تمام دُنیہٕکۍ بٔڑۍ بٔڑۍ منسٹر، بٔڑۍ بٔڑۍ پریزیڈنٹ پھسے اتھ منٛز۔ صرف چھُ اَسہِ وٲحد اکھ شخص یُس یِمو چیٖزو نِش دوٗر چھُ۔ سُہ کُس چھُ؟ سُہ چھُ حضرت آیت اللہ عظمیٰ سید علی خامنہ ای مدظلہ العالی۔ وہ چھُ تمہِ مکتبُک شاگرد، ییٚمہِ مکتبُک رہنما چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یہِ چھُ تمہِ رٮ۪تُک فرزند، ییٚمہِ رٮ۪تُک ووٚنمُت چھُ فرزند امام خمینین، أسۍ چھِ ماہِ صیامٕکۍ فرزند، أسۍ چھِ محرمٕکۍ فرزند۔ لہذا سُے انسان چھُ ہٮ۪کان یِمو چیٖزو نِش دوٗر روٗزِتھ، ییٚمِس انسان سٕنٛدِس دِلس منٛز تقوا، ییٚمِس انسان سٕنٛدِس دِلس منٛز پرہیزگٲری آسہِ، یُس انسان یتھ ماہِ صیام کٮ۪ن روزن بہتریٖن پٲٹھۍ فٲیدٕ تُلہِ، یُس یتھ ماہِ صیام کٮ۪ن یِمن ساعتن، یِمن دۄہن، یِمن گٲنٛٹن، یِمن منٹن بہتریٖن پٲٹھۍ استفادٕ کرِ، سُے انسان۔